وُنتہِ چھُکھ آم مزاق کران، کاینات گوٚو لا علاج، أسۍ چھِ اَبزیر، أسۍ چھِ جٲہِل، أسۍ چھِ ہیٚوان دِلَس ژوٚپ، تَوَے دیُت تۄہہِ ذاتہِ پاکَن ماسکَن ہُنٛد ٲسہٕ تھوٚپ، أسۍ چھِ اَبزیر، أسۍ چھِ جٲہِل، أسۍ چھِ ہیٚوان دِلَس ژوٚپ، تَوَے دیُت تۄہہِ ذاتہِ پاکَن ماسکَن ہُنٛد ٲسہٕ تھوٚپ، اَکھ گوٚو کھَرُن، بیٛاکھ زِد، بیٚیِس وَنان حَزنُک نار، تَوَے ژھیٚنۍ یَتھ کایناتَس یار تہٕ بیٚیہِ رِشتہٕ دار، اَکھ گوٚو کھَرُن، بیٛاکھ زِد، بیٚیِس وَنان حَزنُک نار، تَوَے ژھیٚنۍ یَتھ کایناتَس یار تہٕ بیٚیہِ رِشتہٕ دار، أسۍ ٲسۍ مسجِد بانٛگ بوٗزِتھ ترٛٲیِتھ ژھٕنان ثوابٕے، وۄنۍ گژھو أسۍ اَفوٗ منٛگنہِ، خۄدایَن کوٚر جوابٕے، أسۍ ٲسۍ مسجِد بانٛگ بوٗزِتھ ترٛٲیِتھ ژھٕنان ثوابٕے، وۄنۍ گژھو أسۍ اَفوٗ منٛگنہِ، خۄدایَن کوٚر جوابٕے، نہ چھُ ٹاس نہ چھِ آواز، تِژھ چھِ آسان تٔمۍ سٕنٛز لوٗر، تیُتھ چھُ خۄداے ژَکھِ گوٚمُت، بٲژ زٕ گٔے دوٗر دوٗر، اللہ کی لاٹھی کو کوئی آواز نہیں ہوتی ہے، نہ چھُ ٹاس نہ چھِ آواز، تِژھ چھِ آسان تٔمۍ سٕنٛز لوٗر، تیُتھ چھُ خۄداے ژَکھِ گوٚمُت، بٲژ زٕ گٔے دوٗر دوٗر، اَکھ گوٚو نیرُن عیال پالنہِ، بیٛاکھ لوٗٹٕچ بناوٹھ، تَوَے کٔر اَسہِ عرشِکۍ آگَن وَتہِ پَکنَس رُکاوَٹ، اَکھ گوٚو نیرُن عیال پالنہِ، بیٛاکھ لوٗٹٕچ بناوٹھ، تَوَے کٔر اَسہِ عرشِکۍ آگَن وَتہِ پَکنَس رُکاوَٹ، ہے سجادہ نوزُک دِلَس کَر گوٚنٛڈُتھ سنٛگلا تاج، وٕنۍ چھُکھا مزاق کران، کاینات گوٚو لا علاج، ہے سجادہ نوزُک دِلَس کَر گوٚنٛڈُتھ سنٛگلا تاج، وٕنۍ چھُکھا مزاق کران، کاینات گوٚو لا علاج، أسۍ چھِ اَبزیر، أسۍ چھِ جٲہِل، أسۍ چھِ اَبزیر، أسۍ چھِ جٲہِل، أسۍ چھِ دِوان دِلَس ژوٚپ، تَوَے دیُت اَسہِ ذاتہِ پاکَن ماسکَن ہُنٛد ٲسہٕ تھوٚپ، وآخرُ دَوانا أنِ الحمدُ اللہِ رَبِّ العٰلَمِیٖن۔